السلام علیکم میانہِ ٹاٹھیو گوٚبریو۔ أسۍ ٲسۍ سبق پالیٖتھیٖن پران، مگر اَمِچ زان ٲس نہٕ اَسہِ کٔرمٕژ کینٛہہ۔ سُہ زان لیٚچھ مےٚ وٕنکیٚنَس تۄہہِ ہاونہٕ خٲطرٕ۔ وٕچھتو کیٛاہ چھُ پالیٖتھیٖن نٲے۔ یہِ مضموٗن چھُ مُنیٖرا فاطمہ تہٕ ریاض الحسنن لیوٗکھمُت۔ مُنیٖرا فاطمہ چھے کٲشرِ زبٲنۍ ہٕنٛز ادیٖب، شٲعر تہٕ نقاد۔ یِم چھِ تعلیٖم محکمس منٛز بحیثیتِ سینئر لیکچرر کٲم کران۔ ریاض الحسن چھُ جوان سال ادیٖب تہٕ شٲعر، یِم تہِ چھِ تعلیٖم ہٕنٛدِس محکمس منٛز وۄستاد سٕنٛدِ حیثیت کٲم کران۔ یِہٕنٛز چھے حالے ادبی مرکز کامراز، اکھ تنظیٖم، اکھ تحریٖک نٲے کِتاب تہِ شایع سپٕزمٕژ۔ اَمہِ پتہٕ لیوٗکھ اَسہِ یہِ وٲحد ناوتن ہٕنٛدۍ جمع ناوٕتۍ، ہاں، وٲحد ناوُت تہٕ جمع ناوُت۔ یہِ چھُ ییٚتٮ۪تھ مٔٹ، مٔٹ، اَتھ یی جمع ناوُت مَچہِ۔ یِتھَے کٔنۍ پٔٹ، اَتھ یِن پَچہِ۔ یِتھَے کٔنۍ ژرٛٹ، اَتھ یِن ژرٛچہِ۔ ؤٹ، اَتھ یِن وَچہِ۔ زٔٹ، اَتھ یِن زَچہِ۔ لٔٹ، اَتھ یِن لَچہِ۔ أٹ، اَتھ یِن اَچہِ۔ گول، اَتھ یِن گُلۍ۔ تُل، اَتھ یِن تُلۍ۔ ہُل، اَتھ یِن ۂلۍ۔ تہٕ یِتھَے کٔنۍ چھُ بیٚیہِ کۄل، اَتھ یِن کٔلۍ۔ دۄل، اَتھ یِن دٔلۍ۔ پھوٗل، اَتھ یِن پھٔلۍ۔ تہٕ یٔٹ، اَتھ یِن یٔچہِ۔ تۄہہِ توٚر فِکرِ؟ یِم ٲسۍ کینٛہہ وٲحد ناوٕتۍ تہٕ جمع ناوٕتۍ، یِمَن ہٕنٛدۍ اَسہِ ییٚتہِ لیوٚکھ، تۄہہِ دیُتمو لیکھِتھ، وٲحد ناوتن کیٛاہ یِن یِہٕنٛدۍ جمع ناوٕتۍ۔ تۄہہِ توٚر فِکرِ؟ یِم لیکھزیو یِتھَے کٔنۍ کاپی پٮ۪ٹھ تہٕ پَتہٕ کٔرِوکھ یاد۔ تہٕ بیٚیہِ اوس ییٚتٮ۪تھ یہِ پالیٖتھیٖن، اَمِچ زان ٲس نہٕ تۄہہِ پَتہ کینٛہہ، یہِ کٔمۍ چھُ لیوٚکھمُت تہٕ کُس چھُ اَتھ لیکھَن وول تہٕ تِم کیٛاہ چھِ کٲم کَران تہٕ کَتھ محکمَس سۭتۍ چھِ تِم تعلُق تھاوان، یہِ تہِ لیوٚکھ اَسہِ۔ تہٕ اَمہِ منٛز تہِ ہیٚکہِ کُنہِ ساتَن تۄہہِ سوال یِتھ، یعنی یُس یہِ پالیٖتھیٖن نٲے سبق چھُ، ؤنِو سا، یہِ مضموٗن کٔمۍ چھُ لیوٚکھمُت، ہاں؟ تہٕ تِم کَتھ محکمَس منٛز ٲسۍ کٲم کَران، ہاں؟ تِمو کیٛاہ چھُ لیوٚکھمُت اَمہِ علاوٕ تہِ۔ تۄہہِ توٚر فِکرِ؟ یہِ گژھِ ٹھیٖک پٲٹھۍ کَرُن یاد تہٕ ٹھیٖک پٲٹھۍ لیکھُن، تاکہِ اِمتحانَس منٛز ما ہیٚکہِ یہِ سوال تۄہہِ، یہِ زان تۄہہِ یِتھ، تہٕ پَتہٕ ہیٚکِو تُہۍ جواب یِمَن سوالَن ہُنٛد دِتھ، اگر تۄہہِ یہِ پوٚرمُت آسیو تہٕ یہِ لیوٚکھمُت آسیو ٹھیٖک پٲٹھۍ۔ ہاں، باقٕے یہِ کیٛاہ سا آسہِ، تہِ تہِ کَرو اِنشاء اللہ الرحمن، بشرطیکہِ زِندگی ہاوو تۄہہِ أسۍ یہِ کیٛاہ آسہِ اَمہِ برٛونٛہہ کُن۔ وٕنکیٚنَس گوٚو یُتُے یوت، شُکریہ۔